شنو هرگز تی ونان یعنی اهل سنت و جماعت شنو هرگز تی عقید تھاون کہ معاذ اللہ حضورن ہن علم چھو اللہ تعالی سن علمس برابر شنو اس عقید لوک پانے اگر یہ منسوب کرن سو تمن پانی پرابلم وچھو اشکال کتن چھو گسان یم سات اس یہ چھ ونان کہ حضور علیہ الصلوۃ والسلام چھ سوری زانن ما کان و ما یکون اولین اخرین ہن علم چھ زانن حضور صلی اللہ علیہ وسلم بیسڈ آن قرآن حدیث اس چھ آسان پتہ دلائل بعض لوکن چھ یہ کتھ گسان واریاہ گوب مانن کیا چھ گسان گوب تم چھ سمجھن ظہریہ یہ ہسا چھ مشابت گسان اللہ تعالیٰ سندس علمس تہ مے سمجھ تم چھ سمجھن ظہریہ اللہ تعالیٰ تہ یوتا علم تم چھ سمجھن حضورس تہ یوتا علم برابر تیل ہسا گو یہ شرک یہ ہسا گو اوے چھ تم ونان علم غم مانن کیا گو شرک تم چھ سمجھن ظہریہ خدا سے یوتا علم مگر دراصل مے باسان تمن یہ پنن شرک سمجھو سا کیا اس یوتا علم حضور متعلق صلی اللہ علیہ وسلم بیان کران کیا تیتھ علم خدایس اس ونان حضور ما کانا وما یکون علم اولین اخرین تمام مخلوقات یوتا علم تم لچھ بد کرور بد ارب بد بلکہ یوتھ سمجھتے ہکو تمہ کھت زیادہ علم حضور صلی اللہ علیہ وسلم لیکن تم پتہ تہ یوتا تہ تمن چھ تیتھ خدایس تیل کتھ کن گئی اس مشرک گو یہ شرک تیل چون ٹھیک سمجھان یوتا حضورس علم تیتھ علم کمس دراصل چھ مشرک سہ چھ اللہ تعالیٰ سنس علمس اکھ حد زانن الحمد للہ اہل سنت چھ اللہ تعالیٰ سنس علمس حد زانن کہین گو اس الحمد للہ اس عقیدہ ٹھیک ٹھیک عقیدہ ٹھیک علم غیبس متعلق اس علم غیبس متعلق عقیدہ ٹھیک اس ونان یوتاہ تہ حضورن چھ چاہے ما کانا و ما یکون چھ اولین اخرین ہن یوتاہ تہ علم حضورن چھ تم پتہ تہ آس تت کانہہ نتہ کانہہ حد اللہ تعالیٰ سنس علمس مز لیکن خدایس مز تیتھے تم پتہ تہ سہ اللہ تعالیٰ سنس علمس اگر تہ ہیکو کمپیرزن کرتھے ٹھیک کران کمپیرزن گو ٹھیک اللہ تعالیٰ سن علم مانا ظہر تیتھ یوتاہ حضورن چھ اس مانن گو ٹھیک چھ مشرک تیل کیاز کہ ٹھیک حضورن علم مانن کیا سنس علمس برابر اس چھ مانن کہین اس ونان نسا تم ما ورا چھ اللہ تعالیٰ سن علم سہ ہیکو نہ تصورس مز علم صاف شود عقید علم غیبس متعلق